أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم دوستو. آز آس بی اکہ مسجد شریف ویڈیو تہ برو کن اس مسجد شریف چھ ونکس تعمیر کرنا اس تحصیل خان صوب نس مز گام رخ وق ات ناو ات کم کی گھر ام یہ مسجد شریف تعمیر کر یہو گزارش کرم پور خرچ ہیکان یم ایڈجسٹ کرت کی اس گزارش تمام لکن گزارش کران اس کرن تھوڑا بہت یت مز مدد تھی وچو ونکس ویڈیو کم سے کم اخ لچھ لک وچان ویڈیوس اگر سلم تر دہ دہ روپیے تم کوتا گو مگر کیسن اللہ تعالیٰ آسان دتمت تیت تم ترا ہاتھ دہ ساس پنژہ ساس وہ ساس لچھ تہ تران تیسو خدا صبن اڑین توفی بخشمت تو اس کرو امید سکرینس پہ اس اکاؤنٹ نمبر تھی کرو ات مز شمولیت تاکہ اس روپے اس اکن دمو یہ لگہ اس اخرتس مز بکار باقی دنیا مز کوتا تہ خرچاو اس یہ لگان تر بکار کہ پر تہ پتہ آسو لیکن اگر نیک وت کن اس کی دمو تیتھ تک موجود تو سی لگ بکار بی گھ زان اگر اس چندس مز ہاتھ روپیے تو دہ روپیے آسان اگر اس خدا صبن وت کن دہ دہ زان گھس یہ دہ آس میں حلحال اگر ہاتھ دہ زان گھس یہ ہاتھ چھ اس حلحال تیز اللہ تعالیٰ مکر روپے غلط طریقہ روپے حاصل کرم اس اللہ تعالیٰ پسند کی تت لگ سی روپے بکار اس حلحال اس لیے کرو امید تھی کرو لول سان محبت سان ات مز شرکت تھی کرو ات پنہ طریقہ یہ پن حبا آس تمہ طریقہ کرو تھی ات کی معاونت بی کرزو ویڈیو زیادہ کھت زیادہ شیئر تیاز یل تھی ویڈیو شیئر کرو اللہ تعالیٰ دنیا مز تھمت تیت تہ بند تم آسان ثانن اسینا کن کن نیک کم کرنک موقع تم نش یل واتان یم سن تھرو یہ تم نش ویڈیو وات تم تواب اگر تہ کرو شیئر ہو سکتا ہے کس نش وات تہند طرف یہ ویڈیو سہ وچ سہ کر ات مز شمولیت تہ تسو تک ثوابس امیدوار تو بی کرزو پان تہ کم زیادہ دہ وہ ہاتھ زہ ہاتھ یوتا تہ اللہ تعالیٰ ہن توفیق آسہ دیتمت تمہ حساب کرزو ات مز شمولیت کم زیادہ گھس کی ترون تیز اللہ گواہ یہ موجود باقی دنیا مز باقی یم تس خرچات کران یم تس محل بنا بلڈنگ یہ موجود کی بیس یہ صدقہ جاریہ روزان اس مسجد شریف تعمیر کر تیز ات مز کتہ پھرن نماز تس ثوابس گھو تھی تو امیدوار امید یہ ویڈیو کرو تھی زیادہ کھت زیادہ شیئر پان تہ کرو ات مز شمولیت بی کرزو پیج فالو بی اگر مے ناچیزس خاطر یتھ کانٛہہ حکم آسہِ بیٚیہِ ویڈیو بناونُک بہٕ چھُس حٲضر شُکریہ